اللہ رب العزت بیان فرماوان، "يريد الله بكم اليسر ولا يريد بكم العسر ولتكملوا العدة ولتكبروا الله على ما هداكم ولعلكم تشكرون۔" سورہ بقرہ، آیت نمبر 185۔ اللہ رب العزت بیان فرماوان، "ولتكملوا العدة"۔ چونکہ تۄہہِ چھُ معلوم، ییٚمہِ آیت مبارکہ برونٛہہ چھُ اللہ تعالیٰ ہن ماہ رمضانٕچ آیت نٲزِل فرمٲومٕژ، تتھ اندر چھُ اللہ تعالیٰ ہن بیان کوٚرمُت کہِ تۄہہِ پٮ۪ٹھ آیہِ رمضان چہِ روزٕ فرض، تتھ پٮ۪ٹھ بوٗز تۄہہِ، اَسہِ چھُنہٕ وۄنۍ رمضانس متعلق ونُن، لیکن رمضانن یہِ اَسہِ دیُت، رمضانُک یُس زن مقصد اوس، سُہ چھُنہٕ فراموش کرُن۔ اَسہِ ما یی ذہنس منٛز، نہ حض، ماہ رمضانٕے گوٚو، وۄنۍ کیٛاہ اَسہِ اتھ سۭتۍ؟ کٲنٛسہِ ما گژھِ ذہنس منٛز، ماہ رمضانٕے گوٚو تہٕ اَسہِ کیٛاہ وۄنۍ اتھ سۭتۍ ٹچ؟ نہ، ٹچ چھُ برابر توٚتامَتھ، یوٚتامَتھ تُہۍ زِندٕ۔ کیٛازِ کہِ مےٚ ووٚن تۄہہِ راتھٕے جمعہس اندر کہِ ماہ رمضان ییٚلہِ آو، یہِ آو اَسہِ کینٛہہ ہیٚچھناونہِ، یہِ آو اَسہِ کینٛہہ سبق دِنہِ۔ اَسہِ کٔر اتھ اندر عبادت، اَسہِ کوٚر اتھ اندر کما حقہ عبادتُک حق ادا، اَسہِ کٔر تقوی، پرہیزگٲری حٲصِل، اَسہِ کٔر وقتس قدر۔ لیکن یِہوٚے ماہ مبارک سپدیو اَسہِ نِش رخصت۔ شاباش، کیا سپدیو؟ لیکن اس کا مطلب ہرگز یہ نہیں ہے کہ جس طرح ہم سے رمضان المبارک رخصت ہو گیا، اب ہم سے دیگر عبادات بھی رخصت ہو گئی۔ یہِ چھُنہٕ بالکل تہِ امیُک معنی۔ کوئی یہ نہ سمجھ بیٹھے کہ ماہ رمضان درٛاو تہٕ وۄنۍ چھَنہٕ نماز پرٕنۍ، ماہ رمضان درٛاو وۄنۍ چھَنہٕ زبان غلط کامیو نِش بچاوٕنۍ، ماہ رمضان درٛاو وۄنۍ چھِ لڑٲے جھگڑٕ بیٚیہِ کرٕنۍ۔ نہ، یُس امن تہٕ سکوٗن ماہ رمضانس اندر اوس، عبادتُک شوق تہٕ ذوق اوس، سُہ گژھِ بحال روزُن۔ تہٕ بہٕ اوسُس کران بیان، اللہ تعالیٰ فرماوان، "ولتكملوا العدة ولتكبروا الله على ما هداكم ولعلكم تشكرون۔" اللہ رب العزت کران بیان، فرمان، "ولتكملوا العدة"۔ تُہۍ کٔرِو یہِ عدت۔ عدت چھِ أسۍ وَنان أکِس پیٖریڈ، یُس زَن ٹایم پیٖریڈ چھُنہ آسان، وقت اکھ، میعاد۔ اللہ تعالیٰ فرماوان، تُہۍ کٔرِو یہِ وقت مُکمل۔ یعنی یُس تۄہہِ روزن ہُنٛد وقت آیاو دِنہٕ، شاباش، کیٛاہ آیاو دِنہٕ؟ روزن ہٕنٛدۍ کُنہِ ساتہٕ چھِ 29 دۄہ یِوان یا 30 دۄہ۔ أسۍ چھِ خۄش نصیٖب، أسۍ آیہِ کٔژ دۄہ؟ 30 دۄہ۔ یِم 30 دۄہ کٔرۍ مومِنو مُکمل۔ اللہ تعالیٰ فرماوان یہِ، "ولتكملوا العدة"، تاکہِ تُہۍ کٔرِو یہِ گِنتی مُکمل، تُہۍ کٔرِو یہِ رمضانٕچ عدت، سۄ گٔیا مُکمل کِنہٕ نہٕ؟ الحمدللہ۔ اَمہِ پتہٕ کران اللہ تعالیٰ بیان، "ولتكبروا الله"، اور بیٚیہِ کٔرِو تُہۍ اللہ تعالیٰ سٕنٛز کبریٲیی، اللہ تعالیٰ سٕنٛز بڑٲیی بیان۔ کیٛاہ کٔرِو؟ اللہ تعالیٰ سٕنٛز بڑٲیی بیان۔ "على ما هداكم"، تتھ چیٖزس پٮ۪ٹھ، اتھ انعامس پٮ۪ٹھ یُس زن تۄہہِ اللہ تعالیٰ ہن عطا کوٚروٕ۔ اللہ تعالیٰ ہن دیُت اَسہِ ماہ مبارک، اَسہِ اوس یہِ اکھ ہدایتُک اکھ ذٔریعہٕ۔ ییٚمۍ امہِ نِش ہیوٚچھ کینٛہہ، سُہ گوٚو آباد۔ ییٚمۍ اتھ رمضانس قدر کٔر، ییٚمۍ سمجھ نہ یہِ چھُ مےٚ ہدایتُک ذٔریعہٕ، تٔمِس کوٚر اللہ تعالیٰ ہن ہدایت۔ یُس وۄنۍ یوٗ ہی روزٕ اوس تھٲیِتھ مقصدانہٕ لعلکم تتقونس پٮ۪ٹھ نہٕ عمل، تٔمِس چھِ ہِشی کتھا، ماہ رمضان درٛاو، سُہ چھُ بیٚیہِ تیُتُے یُتھ۔ مگر اَسہِ چھُ یہِ کتھ تھاوٕنۍ یاد، اَسہِ چھُ سمجھُن یہِ کہِ اللہ تعالیٰ ہن یُس یِم 30 دۄہ ٲسۍ دِتمٕتۍ، یِم ٲسۍ نہٕ ہنٛگہٕ تہٕ منٛگ، یہِ اوس اکھ ہدایتُک اکھ ذٔریعہٕ۔ اَسہِ چھُ کما حقہ اتھ پٮ۪ٹھ وۄنۍ کاربند روزُن۔ وۄنۍ چھُ فرماوان اللہ تعالیٰ، "ولعلکم تشکرون"، یُس تۄہہِ اللہ تعالیٰ ہن انعام کوٚروٕ عطا، ہدایت کوٚرنو عطا، تُہۍ کٔرِو اتھ پٮ۪ٹھ کبریٲیی بیان، رۄب سٕنٛز بڑٲیی بیان، تاکہِ تُہۍ یِیِو لیکھنہٕ کٕمن منٛز؟ شُکر گُزارن منٛز۔ شاباش، کیٛاہ، کٕمن منٛز؟ شُکر گُزارن منٛز۔ کیٛازِ کہِ اگر أسۍ وٕچھو، دُنیاہس اندر چھِ أسۍ اللہ تعالیٰ ہن کثیٖر انعامات عطا کٔرمٕتۍ، کران تہِ چھُ۔ اللہ تعالیٰ چھُ اَسہِ بہتریٖن انعاماتو سۭتۍ نوازان۔ مگر بندٕ گوٚو سُے کامیاب تہٕ معزز تہٕ کٲمِل بندٕ چھُ سُے یُس کٕمو منٛز بنہِ؟ شُکر گُزارو منٛز۔ کٕمو منٛز؟ اگر کٲنٛسہِ اِنسانس أسۍ احسان چھِ کران، أمِس روزِ نہٕ یاد۔ أسۍ چھا بار دُبار کران تٔمِس پٮ۪ٹھ احسان؟ زِ مطلب أمِس دِژاو پٔتمہِ لٹہِ، کوٚر أمِس حاجت، أمِس نہ روٗد نہٕ یاد۔ مگر اللہ تعالیٰ چھُنہٕ أسۍ احسان جتاوان۔ اللہ تعالیٰ چھُ کران احسان، ژٕ شُکُر کر یا مہ کر۔ اللہ تعالیٰ دی ژےٚ توتہِ صحت، اللہ تعالیٰ دی ژےٚ توتہِ رِزق، اللہ تعالیٰ دی ژےٚ توتہِ مال دولت۔ مگر یہِ چھِ چانہِ خٲطرٕ بدنصیٖبی اگر نہٕ ژٕ رۄب سٕنٛدِس دِتمٕتِس انعامس پٮ۪ٹھ کیٛاہ کرکھ؟ شُکُر کرکھ۔ مگر بہتر کیٛاہ چھُ کہِ أسۍ کرو رۄب سٕنٛدِس دِتمٕتِس انعامس تہٕ احسانس پٮ۪ٹھ شُکُر۔ تو ییٚلہِ وۄنۍ یہِ عدت مُکمل گٔے، 30 دۄہ گٔے صیامٕکۍ مُکمل، وۄنۍ چھِ أسۍ اللہ تعالیٰ اکھ انعام عطا کران۔ کیٛاہ حض کران عطا؟ انعام، یتھ أسۍ ونان چھِ یوم عید الفطر۔ یہِ عید الفطر یۄس زن آسان چھِ، یہِ چھِ اَسہِ یِمو ترٛہو دۄہو پتہٕ اکھ خوشی ہُنٛد تہٕ اکھ انعامُک دۄہ آسان، یتھ پٮ۪ٹھ چھُ اللہ تبارک و تعالیٰ پننٮ۪ن پرہیزگار بندن، تِمن بندن یِمو ماہ رمضانس قدر، تِہنٛدِ خٲطرٕ یہِ اکھ انعام کران عطا۔ کیٛاہ چھُ کران عطا؟ انعام کران عطا۔ مگر ییٚتھس چھُ اَسہِ یہِ چیٖز تہِ سمجھُن کہِ یِمو رمضانس قدر کٔر، یِمو حقیٖقی معنن منٛز روزن ہُنٛد مقصد، یہِ عیٖد چھِ تِہنٛدی خٲطرٕ۔ یہِ عیٖد چھِ، اگرچہِ نہٕ اللہ تعالیٰ اَسہِ مثال کے طور پر ہٲیِتھ چھُ دِوان کینٛہہ کہِ کٔمۍ سٕنٛز روزٕ گٔے قبوٗل، کٔمۍ سٕنٛز گٔے نہٕ قبوٗل، مگر اَسہِ پزِ پننہِ جایہِ یہِ محاسبہٕ کرُن کہِ کیٛاہ اَسہِ کریا صحیح معنن منٛز روزٕ تِتھے پٲٹھۍ ادا یِتھ پٲٹھۍ کرنہِ آسہٕ۔ کیازِ کہِ اللہ تبارک و تعالیٰ سُنٛد بندن پٮ۪ٹھ احسان کرُن، یہِ چھِ أمِس بندٕ سٕنٛز خوش نصیٖبی۔ أمِس بندٕ سٕنٛز خوش نصیٖبی چھِ کہِ اللہ تعالیٰ ہن دیُتُس ماہ مبارک، أمۍ کٔر 30 دۄہن عبادت، أمۍ کٔر 30 دۄہن پرہیزگٲری اختیار۔ اللہ تعالیٰ چھُس فرماوان، میانہِ بندا، 30 دۄہن اوسُکھ میانہِ خٲطرٕ فاقے روزان، 30 دۄہن گوٚنٛڈُتھ میانہِ خٲطرٕ کمر عبادتس خٲطرٕ، وۄنۍ کرے سُہ انعام عطا یُس نہٕ ژےٚ بیٛاکھ ہیٚکی عطا کٔرِتھ، سۄ خوشی کرے عطا یۄس خوشی نہٕ ژےٚ بیٚیہِ کانٛہہ ہیٚکی دِتھ۔ اگر أسۍ نظر ترٛاوو، یہِ عیٖد ہُنٛد دۄہ چھُ خوشی، کیازِ کہِ اللہ تعالیٰ ہن یُس ماہ رمضان اوس دیُتمُت، اَسہِ کٔرۍ تِم روزٕ ادا۔ کیٛاہ کَرِ؟ اَسہِ کوٚر نہٕ رۄب سٕنٛدِس حُکمس پٮ۪ٹھ عمل، وۄنۍ چھُ اللہ تعالیٰ اَمیُک ریوارڈ دِوان، فرماوان، تُہۍ کٔروٕ میٲنِس حُکمس پٮ۪ٹھ عمل، میانہِ طرفہٕ چھُو تُہۍ وۄنۍ یہِ خوشی ہُنٛد دۄہ، اجرُک دۄہ۔ مگر اجر چھُ تٔمسٕے، ییٚمۍ موٚزوٗرۍ، ییٚمۍ دِلہٕ سان کٔر۔ اکھ گوٚو موٚزوٗرۍ کٔرٕن، بیٛاکھ گوٚو دِلہٕ سان کٔرٕن، فرق چھِ۔ اَسہِ تھایہِ روزٕ، مگر پَیی ٲس نہٕ اَسہِ کیٛاہ چھُ اَمیُک مقصد۔ لیکن یِمو صحیح معنن منٛز تقویٰ سان یہِ عبادت کٔر، تِہنٛدِ خٲطرٕ چھُ اللہ تعالیٰ یہِ انعام عطا کران۔ کیازِ کہِ حدیث پاکس اندر آو، مفہوم کرٕ بہٕ عرض، کہِ یُس ہسا روزٕ چھُ تھاوان، کیٛاہ چھُ تھاوان؟ اللہ تعالیٰ چھُ تٔمِس زٕ خوشی عطا کران۔ کٔژ؟ بیان کران۔ اکھ خوشی تٔمِس کمہِ ساتہٕ آسان؟ افطار وقتن۔ کمہِ ساتن؟ تُہۍ اگر وٕچھِو، افطارُک ماحول ییٚلہِ واتان چھُ، افطارُک وقت ییٚلہِ واتان اوس، سٲنۍ دِل ٲسۍ خۄش آسان۔ ٲسۍ آسان کِنہٕ نہٕ؟ ہر کانٛہہ اوس دِلس اندر خوشی محسوٗس کران۔ گوٚو، اللہ تعالیٰ سٕنٛدِ طرفہٕ ٲس أمِس روزدارس افطار وقتن کیٛاہ میلان؟ خوشی میلان۔ اور علماء کران بیان، اللہ تعالیٰ چھُ یِتھے پٲٹھۍ اَسہِ بیٛاکھ خوشی عطا کران، سُہ گوٚو پنُن دیٖدار۔ کیٛاہ؟ مگر سۄ خوشی میلے نہٕ اَسہِ وُنہِ، سُہ دیٖدار میلیو نہٕ اَسہِ وُنہِ، یُس اَسہِ اللہ تعالیٰ قیامتس اندر دیٖدار کرِ عطا۔ کیٛاہ کرِ عطا؟ دیٖدار کرِ عطا۔ فرماوان، تمہِ دیٖدارٕچ خوشی چھُ اللہ تبارک و تعالیٰ اَسہِ عیٖد ہٕنٛدِ ذٔریعہٕ عطا کران۔ کیٛاہ کران؟ یعنی اللہ تعالیٰ چھُ اَسہِ خوشی دِوان کہِ اے میانیو بندو، اکھ خوشی کٔرٕو مےٚ عطا، سُہ گوٚو کیٛاہ؟ افطار وقتن خوشی۔ بیٛاکھ خوشی چھِ، بیٛاکھ انعام چھُ سُہ کہِ یُس نہٕ دُنیاہس منٛز تۄہہِ میلہِ، سُہ میلہِ کتہِ؟ مگر سُہ چھُ تیُتھ انعام، یُتھ انعام آسہِ نہٕ تۄہہِ پوٗرٕ زندگی اندر وٕچھمُت۔ یُس رۄب سُنٛد دیٖدار کرِ، امہِ کھۄتہٕ بوٚڑ چھا کانٛہہ انعام؟ ییٚلہِ اللہ تعالیٰ سُنٛد أسۍ دیٖدار کرو، یِم روزٕ درن وٲلۍ اللہ تعالیٰ سُنٛد دیٖدار کرن، یِمن کۭژاہ خوشی آسہِ تمہِ ساتہٕ۔ اللہ تعالیٰ چھُ سُے یاد پاوان أسۍ، میانیو بندو، 30 دۄہن کٔرٕو میانہِ خٲطرٕ عبادت، بہٕ کرٕ نہٕ تُہنٛز یہِ عبادت ضایع۔ تُہۍ چھِسو بہٕ عیٖد کران عطا، یہِ چھِ تمِچ خوشی، یۄس خوشی تۄہہِ کر گژھِوٕ حٲصِل؟ ییٚمہِ ساتہٕ تُہۍ میون دیٖدار کٔرِو۔ کیٛاہ؟ ییٚمہِ ساتہٕ تُہۍ میون دیٖدار کٔرِو قیامتس اندر، تمِچ خوشی چھُسو تۄہہِ بہٕ یہِ دُنیاہس اندر ہاوان کہِ تُہۍ روٗزِو خۄش کہِ تُہنٛز عبادت گٔے نہٕ ضایع، تُہُنٛد روزٕ درنہِ چھَنہٕ ضایع۔ امیُک یُس زن صلہٕ چھُ، سُہ کرِ تۄہہِ بھرپوٗر اللہ تبارک و تعالیٰ عطا۔ صحیح بخاری اندر روایت، حدیث مبارک فرماوان، ابو سعید خدری رضی اللہ تعالیٰ عنہ چھِ روایت کران، فرماوان نبی اکرم صلی اللہ علیہ وسلم فرمووُکھ، اللہ تعالیٰ کرِ قیامتس اندر جنتین کُن ندا۔ توجہ چھا حض؟ کمن کُن کرِ ندا؟ جنتین کُن دی آلو، فرمایکھ، یا اہل الجنہ، اے جنتی لوکو۔ اللہ اکبر۔ ییٚمہِ ساتہٕ اللہ تعالیٰ جنتین آلو کرِ، یہِ آلو کوٗتاہ بہتریٖن آسہِ۔ تُہۍ چھا حض توجہ؟ ییٚتہِ چھِ موج کران پننِس اولادس آلو، یہِ اولاد سٕنٛز کۭژاہ خوش نصیٖبی چھِ یہِ۔ خبر تُہۍ چھا کتھ یِوان سمجھ؟ ییٚمِس نہٕ مول موج چھُ، تٔمِس چھُنہٕ مول موج آلو کران، مگر ییٚمِس مول زِندٕ چھُ، موج زِندٕ چھِ، أمِس ییٚلہِ موج پننہِ محبتہٕ سان آلو چھِ کران، یہِ کوٗتاہ خۄش گژھان۔ لیکن یہی کیفیت اللہ تبارک و تعالیٰ کے معاملے میں لاؤ۔ ییٚلہِ اللہ تعالیٰ پننٮ۪ن جنتی بندن آلو کرِ، یا اہل الجنہ، اے میانیو جنتی بندو، فرماوان بند کرن عرض، یِم جنتی لُکھ کرن، کیٛاہ کرن عرض؟ لبیک ربنا وسعدیک والخیر فی یدیک۔ اے سانہِ پروردگار، أسۍ حض چھِ حٲضِر، أسۍ حض چھِ چٲنِسٕے دستِ قدرتس اندر چھِ خوشی، أسۍ حض چھِ چٲنِس دربارس منٛز حٲضِر۔ فرماوان، امہِ پتہٕ فرمایکھ اللہ تعالیٰ، ہل رضیتم؟ اللہ اکبر۔ اسہِ یی نہٕ یہِ کیفیت سمجھ، یی تِمن سمجھ یِمن اللہ تعالیٰ سۭتۍ محبت آسہِ۔ کیٛاہ؟ تُہۍ نہ چھِو جوابٕے دِوان۔ یی تِمن سمجھ یِمن اللہ تعالیٰ سۭتۍ کیٛاہ آسہِ۔ اسہِ چھُ اللہ تعالیٰ سمجھمُت، اللہ تعالیٰ چھُ غفور الرحیم، یہِ چھُ اَسہِ یاد تھوٚومُت، مگر امِچ حقیٖقت چھَنہٕ سمجھمٕژ۔ اسہِ چھُ سمجھمُت اللہ تعالیٰ چھُ اَسہِ محبت کران، مگر امِچ کیفیت چھَنہٕ سمجھمٕژ۔ ییٚلہِ موج یا مول پننِس، بہٕ چھُس تۄہہِ یِتھ پٲٹھۍ کٲشِر پٲٹھۍ سمجھاوان تاکہِ تُہۍ یی تھوڑا کیفیت سمجھ، تیٚلہِ یی تۄہہِ ییٚمہِ کلامُک لطف۔ ییٚلہِ موج یا مول وَنہِ پننِس اولادس، گوٚبرا، ژٕ چھُکھ مےٚ رٲضۍ، کُس وَنہِ؟ مول یا موج وَنہِ پننِس، گوٚبرا، ژٕ چھُکھ مےٚ رٲضۍ، أمِس اولادس کۭژاہ خوشی گژھِ؟ گژھِ حض کِنہٕ نہٕ؟ مگر یہِ گوٚو مول موج، یِم نہٕ تیوٗت محبت کران چھِ کینٛہہ، یوٗتاہ کُس چھُ کران؟ تَتہِ چھُنہٕ مٲلِس ماجہِ ہُنٛد محبت مُجرٕہٕے، ییٚتہِ کٔمۍ سُنٛد محبت چھُ؟ اللہ تعالیٰ سُنٛد۔ فرماوان، ییٚلہِ وۄنۍ اللہ تبارک و تعالیٰ پننٮ۪ن بندن کُن ندا کرِ، یا اہل الجنہ، ہل رضیتم، کیٛاہ تُہۍ چھِوا رٲضۍ؟ اللہ اکبر، تُہۍ چھِوا؟ یِم زن نیک تہٕ متقی تہٕ جنتی لُکھ آسن، یِم کرن عرض، فرماین، وما لنا لا ترضى یا رب، اے میانہِ رۄبا، اے سانہِ پروردگارا، أسۍ کیازِ گژھوے نہٕ ژےٚ رٲضۍ؟ أسۍ کیازِ گژھوے نہٕ ژےٚ؟ وقد اعطیتنا ما لم تعط احدا من خلقک۔ أسۍ کیازِ گژھوے نہٕ ژےٚ رٲضۍ پروردگار عالمینا؟ ژےٚ کوٚرُتھ سُہ چیٖز عطا، ژےٚ کوٚرُتھ سُہ انعام عطا، ژےٚ کوٚرُتھ سُہ احسان عطا، یُس نہٕ مخلوق منٛز اَسہِ کٲنٛسہِ عطا چھُ کوٚرمُت۔ شاباش، یُس نہٕ مخلوق منٛز اَسہِ احسان چھُ کوٚرمُت تہٕ نہ کوٚرُتھ ژےٚ بدل کٲنٛسہِ پٮ۪ٹھ۔ ژےٚ کوٚرُتھ نہٕ مخلوقس منٛز کٲنٛسہِ پٮ۪ٹھ سُہ احسان، یُس احسان ژےٚ جنتی لوٗکن پٮ۪ٹھ۔ یہِ چھِ جنتی لوٗکن ہٕنٛز خٲصیت۔ امہِ پتہٕ کرن بیان، اللہ تعالیٰ فرمایکھ، الا اعطیکم افضل من ذلک، اے میانیو بندو، ٹھیٖک چھُ، تُہۍ چھِو مےٚ رٲضی، کیازِ کہِ تُہۍ چھِو ونان کہِ اَسہِ کوٚر اللہ تعالیٰ ہن احسان۔ امہِ پتہٕ چھُ فرماوان اللہ تعالیٰ، الا اعطیکم افضل من ذلک، کیٛاہ بہٕ کرہوا تۄہہِ ییٚمہِ کھۄتہٕ کانٛہہ عظمت وول چیٖزا عطا؟ کیٛاہ؟ اکھ گوٚو اللہ تعالیٰ سٕنٛز رضا گٔے یِمن حٲصِل۔ وۄنۍ چھُکھ اللہ تعالیٰ فرماوان، تُہۍ چھِو رٲضۍ۔ وۄنۍ چھُکھ فرماوان اللہ تعالیٰ، کیٛاہ ییٚمہِ کھۄتہٕ تہِ افضل تریٖن چیٖز کرہوا عطا؟ کۭژاہ خۄش قسمتی جنتی لُکن۔ فرماوان، جنتی کرن عرض، ہر کانٛہہ جنتی کھولہِ پنٕنۍ زبان۔ فرماوان، یِم دِین جواب، یا رب و ای شیء افضل من ذلک۔ پروردگار عالمین، اسے چٲنۍ رضامندی حٲصِل، اسے پروردگار عالمین رٲضی گوٚمُت، أسۍ چھِ خۄدایس رٲضی گٔمٕتۍ، اسہِ دیُت پروردگار عالمیٖنن خوشی ہُنٛد انعام۔ اسہِ کُس انعاما چھُ وۄنۍ ییٚمہِ کھۄتہٕ افضل؟ جنتین باسہِ یہِ چھُ کٲفی، اسہِ اوس نہٕ وۄنۍ ییٚمہِ کھۄتہٕ بوٚڑ چیٖزا ضروٗرت، امہِ کھۄتہٕ تہِ چھا کانٛہہ عظمت وول چیٖزا؟ ییٚمِس خۄدا رٲضۍ گژھِ، بندٕ گژھن خۄدایس رٲضی، رضی اللہ عنہم ورضوا عنہ، بندٕ چھِ خۄدایس رٲضی، خۄدا چھُ کٕمن رٲضی؟ بندن۔ امہِ کھۄتہٕ تہِ چھا کانٛہہ افضل عملہ؟ امہِ کھۄتہٕ تہِ چھا کانٛہہ افضل نعمتہ؟ فرماوان، ییٚلہِ بندٕ کرن عرض، پروردگار عالمین، امہِ کھۄتہٕ چھا کانٛہہ افضل تریٖن یہِ احسان؟ فرماوان، اللہ تعالیٰ فرمایکھ، احل علیکم رضوانی، مےٚ کٔر تۄہہِ پٮ۪ٹھ پنٕنۍ رضامندی حلال، یعنی بہٕ گوسو تۄہہِ کیٛاہ؟ رٲضی۔ فلا اسخط علیکم بعدہ ابدا، مےٚ کٔروٕ تۄہہِ سۄ رضامندی عطا، وہ رضامندی آپ کے رب نے آپ کو انعام میں عطا کر دی کہ اب آپ سے اللہ تعالیٰ کبھی بھی ناراض نہیں ہوگا۔ اللہ اکبر۔ خبر کتھ آیا تۄہہِ سمجھ؟ تیٚلہِ ؤنِو تُہۍ سبحان اللہ۔ اللہ تعالیٰ چھُکھ فرماوان، سۄ رضامندی کٔر مےٚ عطا، ییٚمہِ پتہٕ نہٕ وۄنۍ اللہ تعالیٰ تۄہہِ ناراض ہیٚکہِ گٔژھِتھ زٕہٕنۍ۔ دُنیاہَس منٛز چھِ أسۍ نیک عمل کران، أسۍ چھِنہٕ خۄدا کران رٲضۍ۔ کیٛاہ چھِنہٕ کران؟ مگر أسۍ چھِ ییٖتیٛاہ بدکار، أسۍ چھِ اکھ عمل کران صحیح، اللہ تعالیٰ چھُ گژھان رٲضۍ۔ أتھۍ اپوزِٹ چھِ کران بیٛاکھ عمل، اللہ تعالیٰ چھُ گژھان۔ مگر خوش قسمتی تِمن بندن خٲطرٕ یِمن اللہ تعالیٰ اورے فرماوان، تُہۍ چھِوا مےٚ؟ امہِ پتہٕ چھُکھ فرماوان، بہٕ کرہو تۄہہِ انعام عطا۔ انعام کیٛاہ کرہو عطا؟ فرماوان چھُکھ، بہٕ دِمہو تۄہہِ پنٕنۍ رضامندی کرہو عطا، سۄ رضامندی کہِ ییٚمہِ پتہٕ نہٕ بہٕ تۄہہِ زٕہٕنۍ تۄہہِ ناراض۔ یہِ کۭژاہ خوش قسمتی چھِ۔ مگر یہِ کٕمن چھِ؟ یہِ چھِ تِمن یِمو ماہِ مبارکس قدر، یِمن چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ یہِ انعام۔ تُہۍ چھا توجہ؟ برائے مہربٲنی تھوڑا کھٔسِو بیٚیہِ تُہۍ برونٛہہ پہم۔ اورٕ چھِ بیٚیہِ تہِ کینٛہہ افراد، یِم چھِ دروازس پٮ۪ٹھ۔ تُہۍ اگر برونٛہہ برونٛہہ کھٔسِو، پتہٕ کرو أسۍ صف مکمل۔ اورٕ اگر جاے چھِ منٛزس، یہِ کٔرِو پوٗرٕ، تاکہِ دِقت گژھِ نہٕ کینٛہہ۔ صلى الله عليك يا رسول الله، وسلم عليك يا۔ یِیِو نا از یپٲری یا محمد، مےٚ بلہِ ہن دٲدۍ سٲری یا محمد۔ اللہ صلی اللہ یا رسول اللہ، وسلم علیک یا نبی۔ نوٗر جسم و جانس لگے، میٖٹھۍ گُفتار کِس دہانس لگے۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا۔ تہٕ بہٕ اوسُس عرض کران، یِم چھِ تِمن خٲطرٕ خوشی، یِمو زن ماہِ مبارکس قدر کٔر۔ کیٛاہ کٔرٕکھ؟ یِمن چھُ اللہ تعالیٰ انعام عطا کران۔ یۄس یہِ عیٖد چھِ أسۍ مناوان، یہِ چھُ تَمی انعامُک اکھ اظہار۔ یعنی اَمہِ سۭتۍ چھِ أسۍ اللہ تعالیٰ یہِ یاد پاوان کہِ یہِ چھُ تۄہہِ خوشی۔ یہِ چھَنہٕ حقیٖقی خوشی کینٛہہ، یہِ چھُ تَمہِ خوشی ہُنٛد اکھ، کیٛاہ چھِنہ وَنان، اکھ ساین، اکھ علامت۔ تُہۍ کٔرِو یَتھ عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ سۄ خوشی یاد، یہِ گٔے عام خوشی۔ اَسہِ کیٛاہ کٔر خوشی حٲصِل؟ أسۍ چھِ پَلو اَنان، ماز اَنان، ژوٚٹ اَنان، اَسہِ چھِ باسان یِہوٚے خوشی۔ بیٚیہِ چھِ نٮ۪ماز پَران، یِہوٚے چھَنہ باسان خوشی؟ اللہ تعالیٰ فرمان، تُہۍ چھِو یَتھ پٮ۪ٹھ یوٗتاہ خۄش گژھان، حالانکہِ اَسہِ چھَنہٕ تَگان خوشی مَناوٕنۍ۔ تُہۍ چھِو یَتھ پٮ۪ٹھ ییٖژاہ خوشی مَناوان، تُہۍ کٔرِو سۄ خوشی یاد، ییٚمہِ ساتہٕ اللہ تعالیٰ تۄہہِ پَنُن دیٖدار عطا، ییٚمہِ ساتہٕ روزدَرَن اللہ تعالیٰ جنتَس منٛز دٲخٕل کَرِ، ییٚمہِ ساتہٕ پروردگار عالمیٖن کیٛاہ کَرِ، بنٛدَس وَنہِ یورَے، دَپٮ۪س، "ژٕ چھُکھا مےٚ رٲضی؟" تَمہِ ساتہٕ کیٛاہ آسہِ خوشی ہُنٛد عالم؟ لہذا اَسہِ پَزِ نہٕ مایوٗس گژھُن، اَسہِ پَزِ ہمیشہِ رۄب سٕنٛدِس عبادتَس منٛز اِن ٹچ روزُن۔ بہٕ کَرٕ بیٚیہِ یہِ تھاوو تۄہہِ ؤنِتھ کہِ ماہِ رمضانُک یُس زَن مقصد چھُ، اَسہِ چھَنہٕ عبادت مٔشراوٕنۍ۔ دوٚیِم کَتھ چھِ یہِ کہِ یُس زَن یہِ عیٖد ہُنٛد دۄہ چھُ آسان، یَتھ پٮ۪ٹھ چھِ أسۍ خوشی مَناوان۔ کیٛاہ چھِ مَناوان؟ خوشی۔ مگر خوشی چھِ مَناوٕنۍ تَتھ طریٖقَس اَندَر یۄس نہٕ شریعتَس خلاف آسہِ۔ نٮ۪ماز چھِ پَرٕنۍ، ذِکر چھِ کَرٕنۍ، عبادت چھِ کَرٕنۍ، یہِ چھُ ٹھیٖک۔ اَسہِ چھُ سَمٕجھ خوشی، پَلو اَنٕنۍ، ٹھیٖک، صحیح طور پر پَنُن پان سوارُن، سجاوُن، عطرٕ مَلٕنۍ، غسل کَرُن، یہِ تہِ چھُ صحیح، یہِ چھُنہٕ غلط۔ پَنُن پان سجاوُن، نٔے پَلو لاگٕنۍ، یہِ چھُنہٕ غلط۔ آ، یِم اورٕ افراد چھِ یِوان، چوٗنٛکہِ بٔنِم پور گوٚو کمپلیٖٹ، یِم زَن نٮ۪برٕ کَنہِ چھِ افراد، یِم کھسن دوٚیمِس پورَس، تَتہِ چھِ جاے یَلہٕ، توٗرۍ نِن تشریٖف۔ تۄہہِ چھا حظ توجہ؟ یۄس یہِ عیٖد ہٕنٛز خوشی چھِ، یہِ چھَنہٕ پَلوو سۭتۍ یوت۔ پَلو چھِنہٕ أسۍ منع کران، شریعت چھَنہٕ منع کران کینٛہہ کہِ تُہۍ مہٕ لٲگِو نٔے پَلو، تُہۍ مہٕ کٔرِو غسل، تُہۍ مہٕ سجٲیِو پَنُن پان کینٛہہ۔ نہ، پَنُن پان چھُ سجاوُن، پَلو چھِ لاگٕنۍ نٔے، اَتھ چھُنہٕ اِنکار۔ مگر یۄس زَن اَصلی خوشی، سۄ چھَنہٕ مٔشراوٕنۍ، کیٛازِکہِ عیٖد چھِ زٕ قٕسٕم، اَکھ گٔے روحٲنی عیٖد، بیٛاکھ گٔے جسمٲنی عیٖد۔ جسمٲنی عیٖد چھِ أسۍ سٲری مَناوان، أسۍ چھِ پَلو لاگان، پَنُن پان سجاوان، غسل کران، عطر مَلان، نٮ۪مازِ خٲطرٕ یِوان، یہِ چھِ جسمٲنی عیٖد۔ شاباش، کیٛاہ چھِ؟ جسمٲنی عیٖد۔ مگر یۄس یہِ روحٲنی عیٖد چھِ، روحٲنی عیٖد مطلب کیٛاہ گوٚو؟ روحٲنی عیٖد گوٚو پَنُن دِل کَرُن رۄبہٕ سٕنٛدِ ذِکرِ سۭتۍ خۄش۔ کیٛاہ کَرُن؟ اِنسان چھُ، أمۍ کھیٚیہِ ژورو قٕسمو چایہِ سۭتۍ ژوٚٹ، ژورو قٕسمو کھیوٚن بَتَس سۭتۍ سیُن، أمِس چھِ خوشی میلان۔ یہِ چھُ جسمٲنی چیٖز۔ یا أمۍ سجوو پَنُن پان، یہِ چھُ جسمٲنی سجاوٹ۔ مگر اَسہِ پَزِ یہِ چیٖز تہِ یاد تھاوُن، اَسہِ پَزِ پَنُن روح، پَنُن دِل ہر کُنہِ بُرٲیی نِش پاک تہٕ صاف کَرُن۔ کیٛاہ پَزِ کَرُن؟ کیٛازِ کہِ اگر أسۍ وٕچھو نا، أسۍ چھِ ییٖتیٛاہ حقیٖر، أسۍ چھِ ییٖتیٛاہ دیٖنہٕ نِش دوٗر گٔمٕتۍ، أسۍ چھِ خوشی مناوان، أسۍ چھِ ہر کُنہِ اعتبار تیٲری کران، مگر یۄس یتھ دِلس اندر کدوٗرت چھِ آسان، یۄس یتھ دِلس اندر گنٛد چھِ آسان، سۄ چھِنہٕ أسۍ یتھ عیٖذ پٮ۪ٹھ دوٗر کران۔ سُہ کیٛاہ گوٚو؟ سُہ گوٚو یہِ کہِ سانٮ۪ن دِلن اندر چھُ حسد، سانٮ۪ن دِلن اندر چھُ بغض، سانٮ۪ن دِلن اندر چھُ کیٖنہٕ، سانٮ۪ن دِلن اندر چھِ نفرت، سانٮ۪ن دِلن اندر چھِ عداوت، سانٮ۪ن دِلن اندر چھِ دُشمنی، سانٮ۪ن دِلن چھِ گۄنہن ہٕنٛدۍ داغ۔ یِم تمام چیٖز چھِ یتھ عیٖذ پٮ۪ٹھ صاف۔ اگر کٲنٛسہِ بٲیِس سۭتۍ کیٛاہ چھِ؟ دُشمنی چھِ، بٲیِس سۭتۍ کُنہِ ساتہٕ ہیوٚر بۄن لڑٲے جھگڑٕ چھُ گوٚمُت، والدینن سۭتۍ چھُ گوٚمُت یا ہمسایہِ گٔری اندر چھُ گوٚمُت، عیٖذ پٮ۪ٹھ چھُنہٕ یہِ چیٖز تھاوُن، عیٖذ پٮ۪ٹھ چھُ یہِ چیٖز ختم۔ اگر نہٕ شرعی کانٛہہ وجہ چھُ، تۄہہِ چھا حظ کتھ یِوان سمجھ؟ اگر نہٕ کانٛہہ شرعی وجہ چھُ، زٔمیٖن پٮ۪ٹھ چھِ لڑٲے یا باقٕے چیٖز چھِ، تیٚلہِ پزِ نہٕ اَسہِ عیٖد پٮ۪ٹھ یہِ لڑٲے تھاوٕنۍ۔ اگر أسۍ لڑٲے تہِ تھاوو، ہورٕ مناوو عیٖذ ہٕنٛز خوشی، سمجھِو تیٚلہِ چھَنہٕ حقیٖقی خوشی۔ بلکہِ خوشی گٔے سۄ ییٚلہِ أسۍ نبی سٕنٛدِس دیٖنس پٮ۪ٹھ کیٛاہ کرو؟ عمل کرو۔ خوشی گٔے سۄ ییٚلہِ أسۍ پنُن دِل ہر کُنہِ بُرٲیی نِش پاک تہٕ صاف کرو۔ یہِ چھُ ضروٗری چیٖز اَسہِ سمجھُن۔ اور بیٛاکھ کتھ چھِ یہِ، اَسہِ پزِ یتھ عیٖز پٮ۪ٹھ تِمن غریٖبن ہُنٛد تہِ خیال کرُن، چوٗنٛکہِ یہِ اوس عیٖز برونٛٹھٕے اَسہِ خیال کرُن، اَسہِ ووٚن تۄہہِ اَمہِ برونٛٹھ تہِ صدقے فطر آسہِ، زکوٰۃ آسہِ، سُہ چھُ ادا کرُن۔ تۄہہِ چھا حظ کتھ یِوان سمجھ؟ مگر تَمہِ پتہٕ تہِ پزِ اَسہِ پننِس اِرد گِرد نظر دِنۍ کہِ کانٛہہ غریٖب ما چھُ وُنہِ کانٛہہ سُہ ییٚمۍ نہٕ وُنہِ تیٲری کٔر عیٖد ہٕنٛز، وُنہِ تہِ گوٚو نہٕ ژیر۔ کانٛہہ غریٖب وٕچھُن تُہۍ وَتہِ پٮ۪ٹھ، کانٛہہ غریٖب شُر، یتیٖم شُر چھُ آسان کانٛہہ، أمِس پزِ اَسہِ پَلو اگر ہیٚکِوس أنِتھ، پَلو أنۍہوس، یا کھٮ۪ن چٮ۪نٕچ چھَنہٕ یِمن تیٲری، کھٮ۪ن چٮ۪نٕچ تیٲری کٔرِو۔ اللہ تعالیٰ گژھِ اَمہِ سۭتۍ خۄش، یِہوٚے چھِ سانہِ خٲطرٕ عیٖد۔ پانَس چھِ أسۍ کھٮ۪وان خبر کوٗتاہ، أسۍ اگر اَکُے سیُن کھٮ۪مو پانَس، کٲنٛسہِ غریٖبَس کَرو مدد، یتیٖمَس کَرو مدد، سۄ چھِ عیٖد۔ تۄہہِ چھا حظ کَتھ یِوان سمجھ؟ پَنُن عیال تہِ چھُ کھیٛاوُن تہٕ چاوُن، مگر تِم یتیٖم بَچہِ یِمَن نہٕ کانٛہہ پرسانہِ حال چھُ کینٛہہ۔ تۄہہِ چھا حظ توجہ یُکُن؟ یَتھ عیٖز پٮ۪ٹھ، مےٚ کُن تھٲیِو حظ توجہ، مےٚ کُن۔ یَتھ عیٖز پٮ۪ٹھ پَزِ اَسہِ یتیٖم بَچَن ہُنٛد تہِ خیال کَرُن، کیٛازِکہِ سانہِ سوسایٹی منٛز چھِ آسان تہِ یتیٖم بَچہِ۔ أسۍ چھِ مسجد ہُنٛد تہِ خیال کَرُن، باقیَن چیٖزَن ہُنٛد تہِ، پننہِ عیالُک تہِ، مگر یتیٖم بَچہِ چھِنہٕ مٔشراوٕنۍ۔ فرماوان اَکہِ ساتہٕ آیہِ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ۔ یِم چھِ سۄمبراوان چندٕ، یِمن کُن وٕچھنٕچ چھنہٕ ضروٗرت۔ ییٚمہِ ساتہٕ یِم تُہۍ برونٛہہ کُن یِن، تُہۍ چھِو اتھ منٛز شرکت کرٕنۍ، باقٕے چھُنہٕ یِمن وٕچھُن۔ تُہۍ چھِو حظ توجہ، مےٚ کُن تھٲیِو توجہ۔ فرماوان حضرت بلال رضی اللہ تعالیٰ عنہ نبی اکرم صلی اللہ علیہ وسلم ہٕنٛدِس دربارس منٛز حٲضِر گژھان۔ اتی کران عرض ٹاٹھ نبی کریم صلی اللہ علیہ وسلم، مےٚ حظ چھُ اکھ یتیٖم گرٕ نظرِ، اکھ یتیٖم اولاد چھِم نظرِ، یِمن نہٕ کانٛہہ پالن وول چھُ۔ تِم چھِ گرس منٛز ترٛے۔ توجہ، کٔژ چھِ؟ اکھ چھِ موج، بیٚیہِ چھِ کوٗر تہٕ بیٚیہِ چھُ نیٚچوٗ۔ یعنی یِم اولاد چھِ، یِم چھِ یتیٖم، یِمن چھُنہٕ مول، یِمن نہ حظ چھَنہٕ تیٲری، یِمن نہ حظ چھُنہٕ کھٮ۪نہٕ خٲطرٕ، یِمن نہ حظ چھِ زٕ ترٛےٚ دۄہ فاقے۔ اگر تُہۍ دِل چھُ بوزنہٕ خٲطرٕ، تیٚلہِ تھٲیِو توجہ یِکُن۔ یِمن نہ حظ چھُنہٕ کھٮ۪نہٕ خٲطرٕ، یہِ حظ آو مےٚ نِش عرضی ہٮ۪تھ۔ فرماوان نبی اکرم صلی اللہ علیہ وسلم سوٗزۍ حضرت بلال حبشی پننٮ۪ن گرٕ واجٮ۪ن نِش۔ کوٚت سوٗزِکھ؟ پننٮ۪ن گرٕ واجٮ۪ن نِش، تاکہِ اتہِ ما آسہِ کانٛہہ چیٖز، یِم انن، یہِ دِمو أمِس یتیٖمس۔ فرماوان حضرت بلال حبشی رضی اللہ تعالیٰ عنہ چھِ نبی پاک صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن گرٕ واجٮ۪ن ہٕنٛدِس دربارس منٛز حٲضِر گژھان۔ اتہِ یِم چیٖز چھِ آسان، تِم چھِ انان نبی سٕنٛدِس دربارس منٛز۔ مگر اتہِ کیٛاہ چھُ آسان؟ فرماوان اتہِ چھُ آسان کھٔزٕر۔ کیٛاہ چھُ آسان؟ 21 کھٔزٕر چھِ آسان۔ تمام گرٕ واجٮ۪ن نِش چھِ ٹوٹل کۭتیاہ آسان؟ یہِ گوٚو نبی سُنٛد گرٕ۔ دو جہاں کے شاہ ہیں، پاس کچھ رکھتے نہیں۔ یِم چھِنہٕ پانس نِش تھاوان۔ کانٛہہ ما سمجھِ حضوٗر ٲس نہٕ تیٲری کٔرمٕژ، نہ، حضوٗر چھِ بادشاہ۔ وہ اگر چاہے تو احد کو سونے کا پہاڑ بنا دے، مگر حضوٗرو یوٚژھ نہٕ، تِمو کوٚر فقر اختیار۔ مگر حضوٗرو کیٛاہ کوٚر؟ یِمو تُلۍ یِم تمام کھٔزٕر، یِم 21 وۄنۍ کھٔزٕر دِتِکھ أمِس یتیٖم بچس۔ اَمہِ پتہٕ فرموہس کہِ یِم 21 کھٔزٕر، یِمو منٛز کھیٚزِ اکھ صُبحن، بیٛاکھ شامن، دِتہس، تاکہِ یِمن گژھِ یہِ سیراب، یُس زن یِہُنٛد فاقگی ٲس، سۄ گژھِ۔ فرماوان ییٚلہِ وۄنۍ یتیٖم بچہِ درٛاو، أمۍ ہیوٚت نیرُن تہٕ اتہِ گٔے معاذ بن جبل رضی اللہ تعالیٰ عنہ أمِس یتیٖم بچس نِش۔ توجہ حظ تھٲیزیو، ٲخری کتھ۔ کٔمِس نِش گٔے؟ یتیٖم بچس نِش۔ فرماوان یِم ییٚلہِ گٔے تہٕ یِمو پھِرنوو أمِس اتھٕ پٮ۪ٹھ۔ کٔمِس؟ یتیٖم بچس۔ ییٚلہِ اتھٕ پھِرنوہس پٮ۪ٹھ تہٕ اَمہِ پتہٕ دیُتہس حوصلہٕ، دوٚپنس، اے گوٚبرا، یِنہٕ ژٕ پریشٲنی برکھ، اللہ تعالیٰ چھُ مدد کران۔ حوصلہٕ ہٲرزِ نہٕ، اللہ تعالیٰ کرِ چون چارٕ پانے۔ اَمہِ پتہٕ کٔرِکھ رۄخصت۔ ییٚلہِ وۄنۍ یِم یتیٖم بچہِ درٛاو، فرماوان حضوٗر صلی اللہ علیہ وسلم آے أمِس پننِس صحابیَس نِش، معاذ بن جبل رضی اللہ عنہ۔ اَمہِ پتہٕ فرمٲیِس، اے معاذ بن جبل، ژٕ کٔمۍ چیٖزن کوٚرُکھ مجبوٗر، ژٕ گوٚکھ أمِس یتیٖم بچس حوصلہٕ افزٲیی کرنہٕ خٲطرٕ؟ فرماوان معاذ بن جبل رضی اللہ تعالیٰ عنہ دِوان جواب، ٹاٹھۍ نبی کریم صلی اللہ علیہ وسلم، یُس محبت، یۄس شفقت اللہ تعالیٰ ہن میٲنِس دِلس منٛز یتیٖمن ہٕنٛدِ حوالہٕ ٲس عطا کٔرمٕژ، تٔمی کوٚرُس مجبوٗر بہٕ دِمہٕ أمِس یتیٖمس، سٲری ؤنِو، بہٕ دِمہٕ أمِس یتیٖمس حوصلہٕ۔ یعنی اللہ تعالیٰ ہن چھُ مےٚ یتیٖمن ہُنٛد خیال کوٚرمُت عطا، میٲنِس دِلس منٛز یتیٖمن ہُنٛد محبت کوٚرمُت۔ بہٕ گوٚوس اَوَے اَمہِ محبت کہِ وجہ سۭتۍ مجبوٗر، بہٕ گوٚوس أمِس یتیٖم بچس کیٛاہ دِنہِ؟ یِمو ما دِژ دولت، صرف کیٛاہ دِتُکھ؟ بیٚیہِ کیٛاہ کوٚرُکھ؟ اَتھٕ پھِرنووُکھ کلہٕ پیٚٹھۍ۔ فرماوان حضوٗر نبی اکرم صلی اللہ علیہ وسلم فرمووُکھ، اے معاذ بن جبل، بوز تیٚلہِ، ییٚلہِ چٲنِس دِلس اندر یتیٖمن ہٕنٛدِ خٲطرٕ یہِ محبت چھُ، یہِ شفقت چھُ، یہِ چٲنۍ یہِ محبت تہٕ شفقت گژھِ نہٕ ضایع۔ یُس ژےٚ أمِس پٮ۪ٹھ یہِ دستِ پاک تھوٚوُتھ، یتیٖم بچس پٮ۪ٹھ اَتھٕ تھاوُن، اَتھ اَتھس تل ییٖتیٛاہ ژےٚ مستہٕ وال یِنی، اللہ تعالیٰ چھُ تیٖژاہ رحمتہٕ عطا کران۔ یہِ گوٚو یتیٖم بچس خٲلی اَتھٕ تھاوُن پٮ۪ٹھ، اَتھ ما چھِ پونٛسہٕ لگان؟ یُس وۄنۍ یتیٖم بچس کھیٛانایہِ، چانایہِ، تٔمِس پلو انہِ، تٔمۍ سُنٛد خیال کرِ، ٹھیٖک چھا حض؟ تٔمِس کوٗتاہ اجر کرِ اللہ تعالیٰ عطا؟ تۄہہِ چھا کتھ یِوان سمجھ؟ مےٚ ووٚن گۄڈَے، ساروی کھۄتہٕ بٔڑ خوشی چھِ رۄب سٕنٛز رضا۔ کیازِ کہِ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، تۄہہِ آسِوٕ بوٗزمُت یہِ مشہوٗر واقعہ، تِم ٲسۍ اَکہِ ساتہٕ ییٚلہِ عیٖد ہُنٛد وقت ووت، یِم درٛاے نہٕ کمرٕ منٛز نٮ۪بر۔ فرماوان، تمام یار چھِ عیٖد خٲطرٕ تیٲری کران۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ چھُنہٕ پننہِ کمرٕ منٛز نٮ۪بر نیران۔ یِم چھِ اوٚش ہاران، یار چھِ یِوان، اے سانہِ خلیفہٕ، ژٕ کیازِ چھُکھ ودُن ہٮ۪وان، ژٕ کیازِ چھُکھ اوٚش ہاران؟ ازے اللہ تعالیٰ ہن خوشی ہُنٛد دۄہ چھُ عطا کوٚرمُت۔ فرماوان، عمر فاروق رضی اللہ تعالیٰ عنہ چھُ جواب دِوان، عیٖد چھِ تٔمِس خٲطرٕ ییٚمِس اللہ تعالیٰ رٲضۍ گوٚو۔ کیٛاہ گوٚو؟ فرماوان، تُہۍ چھِو دپان یہِ چھِ عیٖد، یہِ چھِ عیٖد تہِ، هذا يوم العيد وهذا يوم الوعيد۔ یہِ چھِ عیٖد ہُنٛد دۄہ تہِ، وعیٖد ہُنٛد دۄہ تہِ۔ یہِ کتھ تھٲیزیو یاد، یہِ چھِ عیٖد ہُنٛد دۄہ تہِ تہٕ وعیٖد ہُنٛد دۄہ تہِ۔ سُہ گوٚو یہِ، ییٚمِس اللہ تبارک و تعالیٰ رٲضۍ گوٚو، ییٚمِس اللہ تعالیٰ ہن روزٕ کٔرۍ قبوٗل، ییٚمِس اللہ تعالیٰ سحری افطاری کٔر قبوٗل، اللہ تعالیٰ چھُ تٔمۍ سٕے خٲطرٕ عیٖد مناوان، تٔمۍ سٕنٛدی خٲطرٕ عیٖد کران عطا۔ مگر تٔمۍ سُنٛد حال کیٛاہ، تٔمۍ سٕنٛز وعیٖد کیٛاہ، ییٚمِس اللہ تعالیٰ روزٕ تہٕ نٮ۪ماز بٕتھِس چھُ لگاوان؟ اللہ اکبر۔ ییٚمِس اللہ تعالیٰ روزٕ تہٕ نٮ۪ماز چھُ بٕتھِس لگاوان۔ تۄہہِ چھا حض کتھ یِوان سمجھ؟ وۄنۍ کیٛاہ فرمون؟ یہِ چھُ عیٖد ہُنٛد دۄہ تہِ، وعیٖد ہُنٛد دۄہ تہِ۔ اَمہِ پتہٕ فرموو تٔمِس، بہٕ چھُس وۄنۍ اَمہِ موٗجوٗب اوٚش ہاران کہِ أمن المقبولين أم من المطرودين۔ مےٚ چھُ وۄنۍ یہِ خدشہٕ لٲحق، مےٚ چھُ یہِ فکر، بہٕ چھُس اَمہِ موٗجوٗب ودان، مےٚ چھَنہٕ پَیی خبر بہٕ چھُسا مقبولیٖنو منٛز کِنہٕ رد کرن والٮ۪و منٛز۔ خبر بہٕ کوٚرسا اللہ تعالیٰ ہن قبوٗل، میانہِ روزٕ، میانہِ نٮ۪ماز کریا اللہ تعالیٰ ہن قبوٗل؟ حالانکہِ تِہنٛدِس عبادتس منٛز چھُنہٕ قبوٗل نہ آسنُک شک، تِہنٛز عبادت چھِ قبوٗل۔ یہِ شک پزِ اَسہِ کرُن۔ شک کیٛاہ مطلب؟ یعنی اَمِچ فکر پزِ اَسہِ کرٕنۍ۔ تِم ٲسۍ جنت، تِمن آیہِ دُنیاہس اندر جنتٕچ بشارت دِنہٕ۔ أسۍ چھِ تِم عملہٕ کران، اَسہِ چھُ بظٲہِر باسان أسۍ چھِ جہنمچہِ عملہٕ کران، مگر توتہِ چھُنہٕ اَسہِ اَمِچ فکر۔ لہذا اَسہِ پزِ یہِ چیٖز سونٛچُن۔ عیٖد ہُنٛد مطلب چھُنہٕ یہِ کینٛہہ کہِ أسۍ مناوو خوشی، نٮ۪ماز ترٛاوو أتھی، باقٕے چیٖز کرو کٹ اپ، نہ۔ بلکہِ عیٖد ہُنٛد مقصد چھُ خوشی چھِ مناوٕنۍ۔ اَسہِ پزِ مزیٖد تہِ وۄنۍ رۄب سٕنٛدِس دربارس سۭتۍ تعلق مضبوٗط۔ رۄب سٕنٛدِس دربارس سۭتۍ چھُنہٕ تعلق کٹ کرُن۔ تۄہہِ چھا حض کتھ یِوان سمجھ؟ مےٚ ووٚن تۄہہِ راتھ تہِ جمعہس پٮ۪ٹھ، اگر تُہۍ عیٖد نٮ۪ماز پٔرِتھ یورٕ گٔژھِتھ گٔے، ترٛٲے لیمپ شۄنٛگۍ، وۄنۍ چھَنہٕ نہ ظہر کُنہِ، نہ عصر کُنہِ، نہ مغرب کُنہِ، نہ عشاء کُنہِ، نہ چھِ فجرٕچ علام کُنہِ، تہٕ تیٚلہِ سمجھزیو اَسہِ کوٚر ماہِ رمضان ضایع، اَسہِ کٔر نہٕ اَتھ پٮ۪ٹھ عمل، اَسہِ سمجھ نہٕ اَمیُک تقدس۔ نہ، اگر تُہۍ یہِ کوٚروٕ تہٕ تیٚلہِ چھُ اَسہِ بالکل خٲلی۔ لیکن یِم وۄنۍ اَمہِ پتہٕ تہِ نٮ۪مازن حفاظت کرن، پننہِ زبٲنۍ، پننٮ۪ن أچھن، پننِس جسمس، پننٮ۪ن تانن کرن حفاظت، گۄنہو نِش بچاین پنُن پان، عبادت کرن، سمجھزیو تِم چھِ مقبوٗل، تِم چھِ۔ کیازِ کہِ نبی اکرم صلی اللہ علیہ وسلم فرمو، ییٚلہِ ماہِ رمضان چھُ مۄکلان، اَمہِ پتہٕ چھُ شیطان یِوان یَلہٕ ترٛاونہٕ۔ کیٛاہ چھُ یِوان یَلہٕ ترٛاونہٕ؟ یہِ چھُ عیٖذ پٮ۪ٹھ خطرناک حملہٕ کران، یہِ چھُ حٲوی گژھان۔ کتھ پٮ۪ٹھ؟ یہِ چھُ عیٖذ پٮ۪ٹھ تمام زور لگاوان۔ کیازِ؟ فرماوان، شیطان چھُ ودان آسان۔ کیٛاہ؟ ٲخری کتھ کرو عرض، اَمہِ پتہٕ کرو أسۍ نٮ۪ماز ادا۔ شیطان چھُ ودان آسان، یہِ چھُ کرٛٮ۪کہٕ آسان دِوان، فرماوان، أمِس چھِ پنٕنۍ یِم چہلہٕ یِوان، دپان چھُس، ہے سون سردار، ژٕ کیازِ چھُکھ ودان، أسۍ آزاد گٔے؟ فرماوان، شیطان چھُ دِوان جواب، مےٚ چھُ ییٚمہِ کتھِ ہُنٛد غم، یِم زن اللہ تعالیٰ سٕنٛدۍ بندٕ چھِ، یِمن چھِ آز بخشش یِوان عطا کرنہٕ۔ کیٛاہ چھِ یِوان عطا کرنہٕ؟ اَوَے چھُس بہٕ ودان، یِم آیہِ بخشن۔ لہذا مہربٲنی کٔرِو، تُہۍ چھِو میٲنۍ یِم زن وزیٖر، باقٕے چیٖز، تُہۍ چھِو مےٚ انڈر، تُہۍ کٔرِو کٲم، یِم ییٚلہِ نٮ۪ماز پرن یا مفہوٗم کرٕ بہٕ عرض، یِم نٮ۪ماز پرن، یِم چھِنہٕ وۄنۍ دیٖنس کُن تھاوٕنۍ، یِم چھِ وۄنۍ ڈالٕنۍ۔ آز تام کٔر یِمو 30 دۄہن عبادت، أسۍ ٲسۍ بنٛد، اَسہِ ہیوٚک نہٕ یِمن کانٛہہ اورٕ یورٕ ڈلرٲوِتھ، لیکن وۄنۍ چھِ أسۍ یَلہٕ، وۄنۍ چھِ أسۍ یِمن پٮ۪ٹھ حملہٕ۔ کُس چھُ بنان؟ شیطان۔ لہذا اَسہِ چھُنہٕ شیطانس دیُن حٲوی گژھنہٕ، اَسہِ چھُنہٕ پننِس نفسس حٲوی دیُن گژھنہٕ، اَسہِ چھُ تِتھَے پٲٹھۍ عمل کرٕنۍ، تِتھَے پٲٹھۍ نٮ۪ماز پرٕنۍ، یِتھ پٲٹھۍ أسۍ پران ٲسۍ۔ اللہ تعالیٰ ہس کرو دعا، پروردگار عالمین کٔرِن سٲنۍ نیک حاجات روا۔ صلى الله عليك يا رسول الله وسلم عليك يا۔ یِیِو نا از یپٲری یا محمد، مےٚ بَلہِ ہن دٲدۍ سٲری یا محمد۔ الله صلى الله عليك يا رسول الله وسلم عليك يا۔ ہزاراں درود و ہزاراں سلام بر ذات محمد علیہ۔ بود وردی جان و دلم صبح و شام، علیک الصلاة۔ صلى الله على سيدنا محمد وعلى آله وأصحابه أجمعين.